ہربی، مےٚ باسان تھٲم گٔے اَصٕل۔ ٹھیٖک چھِ۔ وَلہٕ دِس 10، 5، 6 بیٚیہِ۔ وَلہٕ بہٕ تھاوٕ یوکُن ییٚمِس۔ نار منٛز نار چھُم ناز لایٲنی۔ کتہِ بوزے میون کتہِ مہربان۔ میون پوٚتُر۔ ژٕ وَن تہٕ مےٚ یارٕ میٛانہِ، ژٕ کَتہِ اوسُکھ؟ بہٕ اوسُس ییٚتی۔ ژےٚ مےٚ وَنیٛامَے کٔرِم کاکنِس لٔڑکَس سۭتۍ آز تہٕ گِنٛدان۔ بہٕ اوسُس اورَے۔ اورٕ آوکھا میون یار؟ یہِ چھِ مےٚ ییٚمِس وٕٹھِس خٲطرٕ رَز وٕٹھٕنۍ۔ وٕچھا تَگان مےٚ تہِ وٕٹھٕنۍ۔ گوٚبُر میون، یہِ چھِ اَسہِ جدی پدری پَنُن پرمپرا۔ یَتھ چھے گوٚبرٕ میٛانہِ رٲچھ کَرٕنۍ۔ آے میٛانہِ خۄدایہِ۔ مکھن لال، آداب۔ آداب مہراز، آداب۔ چھا میٛانہِ جِگرٕ گوشہِ، میٛانہِ یارٕ، میٛانہِ بدنہٕ ٹھیٖک؟ اَوے ٹھیٖک اوسُس مکھن لال، ژٕ اوسکھٕ ٹھیٖک؟ آے وارٕ تھٔنے میون دَیہِ، بہٕ تہِ اوسُس ٹھیٖک۔ نوٚن اوسُکھ نہٕ صُبہٕ پٮ۪ٹھٕ کُنہِ۔ بہٕ اوسُس مکھن لال، بہٕ اوسُس ژٕے ژھانٛڈان دراصل۔ وۄنۍ ٲس خاندارنہِ چٲنۍ ٲس مرژٕوانٛگن دَگان۔ وۄنۍ اوس میٛٲنۍ تہِ تٔتی، ووٚن مےٚ تٔمِس، "مکھن لال چھا گرے؟" اَکھتُے ٲس مےٚ، آیَس بہٕ یہِ بِل وٕچھِ ہا، تَوَے آیَس جلدی جلدی۔ اَے وٕچھ یَتھ سا دِ ہا مےٚ نظرا۔ أچھَن سُہ گاش چھُ روٗدمُت کُنہِ۔ اَکھ بہٕ دِمہٕ نظر، بہٕ دِمہٕ نظر۔ کٔرِم کاک۔ مہرٕ، یہِ چھے بجلی بِل ژےٚ وٲژمٕژ۔ اچھا، بجلی بِل چھا ماہا؟ آ، یہِ چھے ژےٚ بجلی بِل وٲژمٕژ۔ کٔرِم کاک، ژےٚ چھے وٲژمٕژ 92.5 رۄپیہِ بِل۔ اوہ، 92.5 رۄپیہِ۔ اوہ، یہِ چھِ واریاہ دۄن رٮ۪تن ہٕنٛز۔ واریاہ زیادٕ چھُس، واریاہ۔ آ، یہِ چھے بَرٕنۍ ژےٚ ٹایمَس پٮ۪ٹھ۔ مکھن لال میٛانہِ بایہِ، یہِ کَتٮ۪تھ چھُ اَتھ لیکھِتھ کوتاہ چھُ؟ یہِ کیٛاہ چھُ لیکھِتھ؟ کٔرِم کاک وَلدِ سُلہٕ کاک۔ یہِ کیٛاہ چھے 92 رۄپیہِ ژےٚ بِل وٲژمٕژ میٛانہِ مہرٕ؟ 92 رۄپیہِ۔ 92 رۄپیہِ۔ یِم ژھٕنکھ بٔرِتھ، یِم مۄکلہِ پریشٲنی دَیہِ میون تھٔنے وارٕ۔ باقٕے چھَنہٕ گابراونٕچ ضروٗرت حض کِہیٖنۍ تہِ۔ تُل چاے دامہ چٮ۪کھ وۄنۍ۔ نہ، بیٚہہ رۄبَس حوالہٕ، خۄداے تھٲینَے وارٕ۔ اَدٕ اچھا، میون بہٕ نیرٕ۔ پَنُن تھٲیزِ خیال، ہا؟ اچھا، بیٚہہ رۄبَس حوالہٕ، بہٕ نیرٕ۔ چلو، ٹھیٖک چھُ۔ پرٛیتمہِ ہُنٛد داو چھی نامَے مُشراو۔ کَتہِ بوزِ دَے میون، مےٚ تہِ تھاوِ وارٕ۔ ہے، کَتھ سا وَنان، ہے؟ وَن سا۔ ہے، کٔرِم کَتھ، کَتہِ اوسُکھ؟ أکیٛاہ بہٕ اوسُس أمِس مَکھن لالَس نِش اوسُس۔ ہے، گۄڈٕ ہسا وَن یہِ کَتھ اَکھ۔ ہے، ژےٚ کیٛاہ یارانہ لوگمُت أمِس مَکھن کاکَس سۭتۍ؟ یہِ کیٛاہ گوٚو؟ یہِ کیٛاہ دٔلیٖلہ مطلب؟ مےٚ آو نہٕ سَمٕجھ کہِ ژٕ چھُکھ سَکھ آسان أمِس مَکھن لال نِش۔ اَکھ چیٖزا وَنَے لالا، أمِس چھلاکھ مہٕ وَن۔ اچھا۔ آ، أمِس چھلاکھ مہٕ وَن کِہیٖنۍ۔ ہے، ژٕ ہسا سَمجھکھ نہٕ، ہے، ژٕ ہسا أسۍ چھِ سَمجھکھ پانہٕ ؤنۍ بٲے بٲے۔ یہِ کۄس کَتھا چھُکھ ژٕ وَنان؟ تٔمۍ سٕنٛدِ خٲطرٕ پیٚیہِ تَن مےٚ بۄکُر پَنٕنۍ کٕنٕنۍ۔ یہِ کۄس کَتھا چھُکھ ژٕ وَنان؟ ہے، ژٕ ہسا سَمجھکھ نہٕ۔ کیٛاہ چھُکھ ژٕ وَنان ژٕ؟ دٮ۪ماغَس منٛز یہِ، ہاں؟ مہٕ کھال مےٚ شراب۔ کِتھ پٲٹھۍ سَمجھٕ، ہاں؟ بہٕ مورمَس ہے وۄنۍ وۄنۍ۔ اَکھ چیٖز وَنَے، أسۍ چھِ مُسلمان پٔنٛڈِت، أسۍ چھِ پانہٕ ؤنۍ بٲے بٲے۔ اچھا۔ بوٗزتھا؟ ژےٚ آیا سمجھ؟ یہِ کۄس کتھا چھُکھ ژٕ ونان؟ ہے، ژٕ ہسا سمجھکھ نہٕ، نیر سا، نیر سا، ژٕ ہسا سمجھکھ نہٕ، نیر، نیر سا۔ ژےٚ یی نہٕ سمجھ، نیر، ژٕ کیٛاہ سمجھکھ؟ أمۍ چھُ لوگمُت سخ یِمن پٔنڈتن سۭتۍ یارانہ۔ أمۍ تھوٚو مےٚ سخ دگ۔ بہٕ ہسا پھٔلاو دہشت، بہٕ ترٛاوَن نہٕ یہِ، ترٛاوَکھ نہٕ بہٕ یِم کینٛہہ۔ گوٚبرا، یہِ مکھن لال آو نہٕ یوکُن کینٛہہ۔ سمجھا چھُم نہٕ تران کینٛہہ، یہِ کیٛازِ آو نہٕ؟ خبر خٲرٕے چھُسا؟ اَدٕ کیٛاہ، بہٕ اوسُس پانہٕ سوچان، یہِ چھُ اوترٕ پٮ۪ٹھ چھُنہٕ ننُے سُہ کُنہِ۔ وۄنۍ گژھِ خٲرٕے آسُن۔ باقٕے وۄنۍ چھُم نہٕ سمجھا تران کینٛہہ، سُہ کیٛازِ سنا آو نہٕ۔ آ، أژِو حظ، أژِو، أژِو۔ مکھن لال۔ آداب مہراز۔ لالٕے آ۔ اے خۄداے دیٖنَے زیٖٹھ عمر، چٲنی کتھ اوسُس کران، ژٕ کیٛازِ آوُکھ نہٕ؟ چٲنی کتھ ٲس چلان أکہِ وٕنہِ۔ مہراز، میٛٲنۍ اَکھ کَتھ بوٗزِ۔ مےٚ بدنصیٖبَس بٲے سٕنٛز کَتھ بوٗزِ، مگر دِلہٕ سان۔ آ، وَن مَکھن لال، کیٛاہ دٔلیٖل چھِ؟ لٔکِس گوٚبرِس دیٖزِ معٲفی، میون ہاے، کیٛاہ چھُکھ ژٕ وَنان؟ کیٛازِ، کیٛازِ، کیٛازِ؟ میٛانہِ پُترا، تۄہہِ کوٚروٕ مےٚ واریاہ عزت، کُنہِ چیٖزٕچ پرگی تھوٚو نہٕ کینٛہہ۔ مگر خٲرٕے چھا، تُہۍ ؤنِو حظ اَسہِ گۄڈٕ دٔلیٖل کیٛاہ چھِ؟ بہٕ چھُس نہٕ پَنُن پان محفوٗظ ییٚتہِ سَمجھان کِہیٖنۍ، لہذا کٔرِتھ بہٕ ژَلہٕ ییٚتہِ کٔشیٖرِ ترٛٲوِتھ۔ نیٚبرٕ کَنہِ چھِم خانٛدارِنۍ تہِ بَچہٕ پرٛاران۔ مےٚ باسان، مےٚ دِیِو رۄخصت۔ ژےٚ نِش ٲسٕم نظر دِنۍ، تَوَے آیَس ژےٚ تام۔ مَکھن لال، کُس کَتھ چھُکھ ژٕ وَنان؟ کیٛاہ چھُکھ ژٕ وَنان؟ یہِ مہٕ وَن ژٕ کینٛہہ۔ ہے، نسا ہے مہر۔ ژٕ اَسہِ پَنُن بوے چھُکھ۔ ہے۔ ژٕ کیٛاہ چھُکھ وَنان بہٕ نیرٕ؟ ہے مہر، گۄڈٕ بوز سا میٛٲنۍ کَتھ۔ سٲنِس جانَس چھِ ییٚتہِ خطرٕ۔ میٛانہِ کٔرِم کَتھ، میٛانہِ بایہِ جِگر گوشہِ۔ لۄکٹٮ۪ن بَڑٮ۪ن غلطیَن دیٖزِ معٲفی، آسہِ معٲفی گٔمٕژ کُنہِ ساتہٕ۔ مےٚ دیٖتو رۄخصت تیٚلہِ، نیٚبرٕ کَنہِ چھِم خانٛدارِنۍ تہِ۔ مَکھن لال، ژٕ وَن تہٕ مےٚ اچانک کیٛاہ گٔے ژےٚ؟ ہے نسا، ییٚتہِ چھُم نہٕ پَنُن زُو ٹھیٖک باسان کینٛہہ روزِ۔ کیٛازِ؟ وجہ کیٛاہ چھُ؟ ہے نسا، مےٚ سا بوٗز ییٚتہِ چھِ سٲنِس جانَس خطرٕ۔ ہے بہٕ حظ نیرے مےٚ۔ ہے مَکھن لال، ژٕ بوز گۄڈٕ، گۄڈٕ بوز کَتھ، ژٕ بوز کَتھ۔ مہ کھےٚ تُل، مہ کھےٚ تُل۔ ژٕ آسہِ اَسہِ، مےٚ پیٚیہِ تہٕ نہٕ کہِ یِم پَنٕنۍ شُرۍ کَرٕنۍ قۄربان۔ ژٕ کیٛاہ چھُکھ وَنان؟ یہِ کُس کَتھ چھُکھ ژٕ وَنان بہٕ نیرٕ؟ ہے، ژےٚ سۭتۍ ژٕ آسہِ پَنٕنۍ دٔچھِنۍ نٔر چھُکھ ژٕ مےٚ۔ یہِ کُس کَتھ چھُکھ ژٕ وَنان؟ بہٕ چھُس مٲنِتھ۔ اگر خبر کیٛاہ گژھِ، پَنٕنۍ یِم پٔرِتھ یِمَن دِمہٕ نہٕ بہٕ، مطلب، یورٕ نیرنہٕ۔ بہٕ ٲسِم کھۄتہٕ سُہ چھُنہٕ تورٕ ووٚتھمُت تُہۍ نیٖرِو۔ اَدٕ سا مہر، مےٚ دِ رۄخصت، بہٕ نیرٕ، میون دَگہِ تٔنہِ بار۔ آے وَے وَے، مہ نیر، مہ نیٖرِو، مہ نیٖرِو۔ ہے، کیٛاہ سا کَرٕ مجبوٗری، مےٚ سا چھُنہٕ زُوٕے ٹھیٖک۔ میٛانہِ بایہِ، مےٚ دِ ژےٚ معٲفی۔ مےٚ دِ ژےٚ پُترا، پُترا۔ نہ، میون دَگہِ تٔنہِ بار، یہِ چھُ آسان دراصل تۄہہِ تھوٚومُت لیٖکھِتھ گۄڈَے۔ اَسا مَکھن لال نیٖرِو، مَکھن لال نیٖرِو، وۄنۍ میٛٲنۍ کَتھ۔ توتہِ شیرے وُنِچ وٲتۍ مےٚ پَتہٕ تَمہِ سۭتۍ۔ اَدا پُترا، تھاو ژٕ گَرَس نظر پنٛنہِ مول سۭتۍ۔ ہاے خۄدایہِ۔ کیٛاہ گوٚو بابا اچانک؟ مکھن لال ژوٚلُم، ہاے خۄدایہِ، دٔچھِنۍ نٔر ٲس مےٚ یہِ۔ ہاے کیٛاہ بنہِ اسہِ؟ خبر سمجھا چھُم نہٕ تران أمِس کیٛازِ گوٚو پرٛاہ۔ گوٚبرا، سمجھ چھُم نہٕ تران کینٛہہ۔ اصلی بوز بابا، دٔلیٖل کیٛاہ چھِ گژھان؟ آز نا چھَنہٕ کٲنٛسہِ یِوان خۄش۔ أسۍ ٲسۍ نا یِمَن سۭتۍ سیوٚد پَکان، وۄتھان بیٚہوان۔ اہنُو گوٚبرا، پوٚز ہا چھُکھ وَنان۔ آمُت آسہِ کانٛہہ اَسے منٛز یا اُوَے منٛز، یا بَرِ أمِس کَن، نَتہٕ بَرِ اَسہِ کٲنٛسہِ کَن۔ دۄیو منٛز آسہِ بوٚرمُت کٲنٛسہِ کَن۔ ہاے گوٚبرا۔ چھُنہٕ درپہٕ۔ ہے، سَکھ ہا چھُم پھیران، سَکھ چھُم پھیران۔ یہِ کیٛازِ درٛاو یہِ میون بوے؟ أمِس وَرٲے یی نہٕ مےٚ قرارٕے یی نہٕ مےٚ۔ ہاے، کیٛاہ وَنَے بہٕ ژےٚ؟